اسہِ حظ گٔے ژور رٮ۪تھ پاوَر آسنَس سۭتۍ وۄنۍ کوٚر اَسہِ تٔتھۍ پٮ۪ٹھ حظ یِہوٚے احتِجاج اوس ییٚتہِ ژور رٮ۪تھ ووت اَسہِ کَران کالہٕ صُبحَس وَنان کالہٕ یور چھُ اوس نہٕ واتان کٕہٕنۍ کوٗتاہ ٹایم گوٚو برابر گٔے اَسہِ ژور رٮ۪تھ حظ پیٚٹھی تہِ کَم نہٕ کِہیٖنۍ مگر نہ چھِ أسۍ کالچہِ چھُنہٕ اَسہِ آسان گٲنٛٹَس تہِ پاوَر یَتھ گٲنٛٹَس ترٛاوُن بیٚیہِ چھِ نِوان کِتھ پٲٹھۍ گٔے یہِ پرٛابلِم اَسہِ حظ دوٚپُکھ اَتھ دوٚپ ٹرٛانسفارَم وۄنۍ چھُ اَردہَن گامَن ییٚتہِ حظ یہِ پاوَر گژھان اَتہِ پٮ۪ٹھ سَپلاے ییٚمہِ ساتہٕ تہِ پاوَر چھُ یِوان سُہ چھُ گژھان أتی واپَس نہ چھِ ہٮ۪کان أسۍ تعلیٖم کٔرِتھ نہ کینٛہہ ژٕ اَسہِ حظ چھُ بیٚیہِ اٮ۪کزام تہِ آز تہِ چَلان اَسہِ چھِ آز اٮ۪کزام تہِ چَلان أسۍ چھِنہٕ ہٮ۪کان صُبحٲے وۄنۍ کینٛہہ کٔرِتھٕے أسۍ چھِنہٕ ہٮ۪کان یاد واد کٔرِتھ پرٛابلِم ٲس اَسہِ بِجلی ہِنٛز اَسہِ اوس یُس گرٛڈ سِٹیشَن چھُ اَتہِ ٲسۍ زٕ ٹرٛانَسفارمَر اَکھ کیٛاہ سا گوٚو اَسہِ خراب 6 kV تہٕ تَتھ گٔے ژور رٮ۪تھ اَسہِ خراب مٲنِتھ تَتہِ پٮ۪ٹھ گٔے اَسہِ زیادٕ پَہمَتھ پرٛابلِم تہِ تۄہہِ کٔرٕو نہ حظ پی ڈی ڈی والٮ۪ن سۭتۍ کَتھ کٔر تَتہِ اوس گژھان تھوڑا بہت کالہٕ صُبحَس ٲسۍ کَران یِم کیٛازِ پَتہٕ آو یہِ سہلابُک قٕصہٕ تہِ گوٚو پَتہٕ تہٕ تَتھ منٛز گٔے أسۍ زیادٕ پَہم دیری مےٚ اِسی ضِلعے سۭتۍ جُڑی ہوٗیہِ ہوں لوگو کو بِجلی کہِ وجہ سۭتۍ بہت مُشکِلاتو کا سامنا کَرنا پَڑتا ہے اب مےٚ گورمٮ۪نٛٹ سے أپیٖل کَرتی ہوں اِنہیں جلد اَز جلد بِجلی حل کَرے مےٚ میٖر شاہِدہ کۄنٛڈبَل سے اِنڈیَن اَنہٲڑ کے لیے